ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٲٹھمہِ جمٲژ باپتھ چھُس بہٕ کۄکُر نظم تۄہہِ برونٛٹھ کنہِ حٲضِر۔ اَمیُک کینٛہہ گۄڈٕنیُک حصہٕ پَرٕ بہٕ تۄہہِ برونٛٹھ کنہِ۔ یہِ چھِ، بہٕ پَرٕ نظم۔ کۄکُر چھُ وَنان، کۄکُر چھُ وَنان، کیٛاہ چھُ وَنان کۄکُر؟ پھۄلان ییٚلہِ مالہٕ دِل منٛز چھُم ژَلان شَر۔ پھۄلان ییٚلہِ مالہٕ دِل منٛز چھُم ژَلان شَر، پَران چھُس شوقہٕ سان اللہ اکبر۔ دِیِو لَتھ غفلتس بیدار سپدِو، دَپان لوٗکن بہٕ چھُس بیدار سپدِو۔ مےٚ ما چھُم کانٛہہ اکھا ناشاد کوٚرمُت، مےٚ ما چھُم شرٛاکہِ تل زانٛہہ واد کوٚرمُت۔ کران اعلان چھُس ؤلۍ ؤلۍ مےٚ مٲرِو، گژھان کورٮ۪ن بہٕ چھُس ادٕ سۭتۍ وٲرِو۔ بہٕ چھُس ہر وقتہٕ پُشران پانہٕ ذاتس، مٔرِس منٛز چھَم مےٚ تھاوان رٲتۍ راتس۔ یِم چھِ کینٛہہ، بہٕ کرٕ یِمن ہُنٛد، مطلب، ژھُٹۍ پٲٹھۍ وضاحت یِمن شعرن۔ پھۄلان ییٚلہِ مالہٕ، مالہٕ گٔے صُبحٲے ییٚلہِ گاش یِوان چھُ ہیوٚن، نیُک نیُک گاش۔ چھُم ژَلان شَر، مےٚ چھُ گژھان پنٛنِس دِلَس منٛز یُس وسواس بہٕ الگ کُن تھٲوِتھ آسان، مےٚ چھُ شَر ژَلان، یعنی یہِ خوف ژَلان دِلہٕ منٛز۔ پَران چھُس بہٕ، بہٕ چھُس کران، پَران چھُس شوقہٕ سان اللہ اکبر، تہٕ بہٕ چھُس اللہ تعالیٰ سٕنٛز ذِکِر کران، بہٕ چھُس کران اللہ تعالیٰ سٕنٛز بَڑٲیی بیان، یعنی بہٕ چھُس بانٛگ دِوان، آلو دِوان، خۄدایہِ سٕنٛدِ تھزرُک تہٕ بجرُک اظہار کران۔ دِیِو لَتھ غفلتس بیدار سپدِو۔ بہٕ چھُس لُکن وَنان، ہتو لوٗکو، تَلہ ترٛٲیِو یہِ نِندٕر، غفلتٕچ نِندٕر۔ غفلتس منٛز چھُو اَتھ، یہِ کٲہلی ترٛٲیِو، یہِ غفلت ترٛٲیِو، یہِ مستی ترٛٲیِو، ترٛٲیِو لَتھ۔ دَپان لوٗکن، بہٕ چھُس بیدار سپدِو۔ تَلہ گٔژھۍتو بیدار، گٔژھِنۍ ترٛٲیِو یہِ بِستر، کٔرِو اللہ تعالیٰ سٕنٛز تعریٖف۔ وٕنکیٚنَس چھُو بوزنُک وقت، اللہ تعالیٰ کَرِ تُہٕنٛدۍ مُشکِلات حل، اللہ تعالیٰ بَنایہِ تُہُنٛد دُنیا تہِ بہتر، ٲخرت۔ مےٚ ما چھُم کانٛہہ اکھا ناشاد کوٚرمُت۔ کۄکُر وَنان، مےٚ چھُنہٕ کانٛہہ ناشاد، مےٚ چھُنہٕ کانٛہہ ناخۄش کوٚرمُت، بہٕ چھُس نہٕ کٲنٛسہِ بُتھِ لوٚگمُت۔ مےٚ ما چھُم شرٛاکہِ تَل زانٛہہ واد کوٚرمُت۔ ییٚمہِ ساتہٕ تہِ لُکَن تَکھ اوس پٮ۪وان میٛٲنِس مازَس، نَتہٕ چھُس بہٕ تہِ اَکھ مخلوٗق اَکھ۔ یُتھ زُو تۄہہِ چھُو، تیُتھ چھُ مےٚ تہِ۔ مگر مےٚ چھُنہٕ کٲنٛسہِ اِنکار کوٚرمُت۔ شرٛاکھ ییٚمہِ ساتہٕ مےٚ چلاوان، کران اعلان چھُس، ؤلۍ ؤلۍ مےٚ مٲرِو، بہٕ چھُس دَپان، جلدی مٲرِو مےٚ، کٔرِو تُہۍ پَنٕنۍ نفس، بہٕ چھُس اَتھ منٛز تہِ خۄش روزان۔ گژھان کورٮ۪ن بہٕ چھُس اَدٕ سۭتۍ وٲرِو، کورٮ۪ن سۭتۍ ییٚلہِ تٔلِتھ، سُہ تہِ چھِ مے سوزان۔ اَتہِ چھُ تِمَن تِہُنٛد عزت تَتہِ ہُران۔ بہٕ چھُس ہر وقتہٕ پُشران پان ذاتَس۔ مےٚ چھُ پرٛژھرومُت پَنُن پان کَتھ ذاتَس، تِکیٛازِ بہٕ چھُس اللہ تعالیٰ ہَن پٲدٕ کوٚرمُت۔ بہٕ چھُس دَپان، میون پان تہِ گژھِ تہِ نہٕ تَتھ مقصدَس منٛز صرف گژھُن، ییٚمہِ خٲطرٕ بہٕ خۄدایَن پٲدٕ کوٚرمُت چھُس۔ مٔرِس منٛز چھَم مےٚ تھاوان رٲتۍ راتَس، تہٕ راتَس چھُس بہٕ کُنُے زوٚنُے اَتھ مٔرِس منٛز آسان۔ یہِ ٲس أزِچ نظم۔ اُمید چھَم کہِ تُہۍ پٔرِو پوٗرٕ پٲٹھۍ، دِیِو اَکُن توجہ۔ وَسَلام۔